اسلام علیکم ٹاٹھیو بچو، مےٚ چھِ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک. آز پَرو أسۍ شیٚمہِ جمٲژ ہُنٛد اَکھ سبق یَتھ ناو چھُ لل دٮ۪د. لل دٮ۪دِ ہُنٛد ناو چھُ پرٛٮ۪تھ کٲشرِ زیٚوِ پٮ۪ٹھ. سُہ چھُ لل موج، لل ایشؤری تہٕ لل عارفہ ناو سۭتۍ تہِ زاننہٕ یِوان. لل دٮ۪دِ ہُنٛد لل دٮ۪دِ چھُ اَکھ ناو لل دٮ۪د، بیٚیہِ چھُس لل ایشؤریا تہِ ناو. لل موج تہٕ لل عارفہ ناو سۭتۍ تہِ چھِ لل دٮ۪د زاننہٕ یِوان. لل دٮ۪د زاے آز برٛونٛہہ الپل دوٗن 7 ہَتھ ؤری سِمپور. لل دٮ۪د چھِ آز برٛونٛہہ تقریٖباً دوٗن 7 ہَتھ ؤری زامٕژ سِمپورَس منٛز. سِمپور چھُ پامپرَس نَکھٕ اَکھ گام. تَسُنٛد مول اوس برٛہمَن. برٛہمَن چھِ ہیٚنٛدۍ مذہبَس منٛز اَکھ بٔڑ ذات اَکھ. تَسُنٛد مول اوس برٛہمَن. تٔمۍ پَرناونو للہٕ مُروجہِ تعلیٖم. تٔمۍ پَرناونو للہٕ مُروجہ تعلیٖم گٔے یُس تعلیٖم تمہِ وقتہٕ عام آسہِ ہے سُے تعلیٖم ٲس تٔمۍ لل دٮ۪د پَرنومُت. للہِ ہُنٛد وۄستاد سِد مول اوس وقتُک عٲلِم. للہِ ہُنٛد یُس اُستاد اوس، یُس أمِس وۄستاد یُس أمِس پَرناوان اوس، تَس اوس ناو سِد مول. سُہ اوس تمہِ وقتُک عٲلِم. تٔمۍ ٲس شِومتِچ پَزنہِ پٲٹھۍ زان پرٛومٕژ. لۄکچارَس ٲس سُہ عام کورِو نِش ہَنا مُختلِف. لۄکچارَس منٛز ٲس لل دٮ۪د عام کورِو نِش مُختلِف. تَس اوس نہٕ تَماشَن تہٕ ٲشَن سۭتۍ دِل لَگان. سُہ ٲس بیوٚن بِدوٗن روٗزِتھ سونٛچان. حدٕ کھۄتہٕ زیادٕ گِنٛدنَس تہٕ درٛوٚکنَس سۭتۍ ٲس نہٕ وَکھراوراوان. سُہ ٲس نہٕ زیادٕ گِنٛدان درٛوٚکان کِہیٖنۍ. رِواج موٗجوٗب آو للہِ لۄکچارسٕے منٛز پَدمان پورِ خانٛدَر کَرنہٕ. رِواج موٗجوٗب آو لل دٮ۪د لۄکچارسٕے منٛز پَدمان پورِ خانٛدَر کَرنہٕ. پَدمان پور چھِ پامپرَس اوس پَدمان پور پرٛون ناو. تَس اوس نہٕ بیٚیَن نۄشَن ہٕنٛدۍ پٲٹھۍ وۄنۍ وۄکُل. تَس اوس نہٕ باقٕیَن نۄشَن ہٕنٛدۍ پٲٹھۍ زِد حسد کِہیٖنۍ. سُہ ٲس ژھۄپہٕ دَم کٔرِتھ پَنٕنۍ کٲم اَنٛدٕ واتناوان، پَنٕنۍ کٲم مۄکلاوان. کٲم کار اَنٛدٕ واتنٲوِتھ ٲس دَہہِ سٕنٛدِس آسنَس مُتعلِق سونٛچان روزان، عبادت کَران تہٕ بیوٚن بِدوٗن روٗزِتھ دَہہِ گاران. دَپان سُہ ٲس پَنٕنۍ کٲم کار مۄکلٲوِتھ دَہہِ سٕنٛدِس آسنَس مُتعلِق سونٛچان، عبادت ٲس کَران تہٕ بیٚیہِ ٲس الگ بیٚہوان تہٕ زیادٕ گِنٛدان اوکُن ٲس نہٕ کَران. أکۍ سٕنٛز بیٚکہِ سٕنٛز کَتھ ٲس نہٕ وَنان کینٛہہ. تَس پیوٚو وٲریوٗ سٮ۪ٹھاہ کرٛوٗٹھ. تَسُنٛد وٲریوٗ اوس سٮ۪ٹھاہ تٔمِس ٲسۍ وٲری سٮ۪ٹھاہ وٕلٹہٕ. خانٛدار اوسُس ووٗل. ووٗل مطلب گوٚو جٲہِل، بدمِزاج. خانٛدار اوسُس جٲہِل تہٕ ہَش ٲسٕس کرٛیٖٹھ، ہَش تہِ ٲسٕس وٕلٹہٕ. ہیٚہر بابَس وَرٲے ٲسِس سٲری ہیٖتَن تہٕ سٲری وٲری بٲژ ہیٖتَن تہٕ ہاسَن زاگان. ہیٚہر بابَس وَرٲے ٲسۍ أمِس سٲری بٲژ ہیٖتَن زاگان، اَپُز اِلزام لاگان تہٕ لَڑٲے کَران. بَدرَد ٲسِس وَنان، لٮ۪کہٕ ٲسِس کَڑان، بے عزتی ٲسِس کَران، وُہو ٲسِس کَران. ڈٮ۪کہٕ مُژرِتھ ٲسِس نہٕ زٕہٕنۍ تہِ کَتھ کَران. کھُلہٕ ڈٮ۪کہٕ ٲسِس نہٕ ڈٮ۪کہٕ مُژرِتھ خۄش دِلی سان ٲسِس نہٕ زٕہٕنۍ تہِ کَتھ کَران کِہیٖنۍ. تٔمۍ کوٚر صبر، نہ کوٚرُن زانٛہہ گرٛاو تہٕ نہ کوٚرُن واد. سُہ ٲس صبر کَران. تٔمۍ کوٚر نہٕ زانٛہہ یِمَن گرٛاو تہٕ نہ کوٚرنُکھ زانٛہہ واد. واپَس ٲس نہٕ سُہ یِمَن وۄتھان کینٛہہ. ہَش ٲسٕس بانَس منٛز نِلوَٹھ تھاوان تہٕ تَتھ پٮ۪ٹھ بَتہٕ پھوٚلا شیران. ہَش ٲس أمِس بانَس منٛز اَکھ کٔنۍ اَکھ تھاوان تہٕ تَتھ پٮ۪ٹھ ٲسٕس بَتہٕ پھوٚلا کَمٕے شیران. سارنٕے اوس باسان للہِ ہُنٛد بَتہٕ بانہٕ اوٚرُت بوٚرُت. لل ٲس یہِ نِلوَٹھان چھٔلِتھ بیٚیہِ بانَس منٛز تھاوان. دَپان اَکہِ دۄہ ییٚلہِ للہِ پھیٚکِس پٮ۪ٹھ آبہٕ نوٚٹ تھٲوِتھ گَرٕ کُن پَکان ٲس، خانٛدارَن لویَس نٔٹِس رِیوٚنٛد. دَپان ییٚلہِ لل دٮ۪د اَکہِ دۄہ یاربَل پٮ۪ٹھ گَرٕ کُن پَکان ٲس، پھیٚکِس پٮ۪ٹھ اوسُس آبہٕ نوٚٹ، خانٛدارَن لویَس اَتھ نٔٹِس لۄکُٹ بانٛٹہٕ پھوٚل اَکھ دٔرِتھ. تَسُنٛد خیال اوس نوٚٹ پھٕٹِس زِ تہٕ ہَش کَرٮ۪س بیٚوٲری. تٔمِس اوس خیال زِ أمِس پھٕٹی نوٚٹ تہٕ ہَش کَرٮ۪س پَتہٕ بےعزتی بیٚوٲری. رِیوٚنٛز لوٚگ نٔٹِس تہٕ نیوٚٹ پھُٹ. یُس یہِ رِیوٚنٛز أمۍ یُس یہِ بانٛٹہٕ پھوٚل أمۍ دٲرِتھ لَگو، اَمہِ سۭتۍ پھُٹ أمِس نوٚٹٕے بیوٗٹھ أمِس نٔٹِس تہٕ نوٚٹ پھُٹ. آب روٗد للہِ پھیٚکسٕے پٮ۪ٹھ. أمۍ آبہٕ سۭتۍ بٔرِن گَرَس منٛز موٗجوٗد سٲری ژھٔرۍ بانہٕ. دَپان یہِ آب روٗد أمِس پھیٚکسٕے پٮ۪ٹھ، نوٚٹ پھُٹ آب روٗد أمِس پھیٚکسٕے پٮ۪ٹھ. أمۍ آبہٕ سۭتۍ بٔرۍ أمۍ یِم گَرَس منٛز بانہٕ ٲسۍ تِم بٔرۍ أمۍ سٲری ژھٔرۍ بانہٕ تہٕ بیٚیہِ روٗدَس آب موٗجوٗد. سُہ آب ژوٚن أمۍ پَتہٕ دٲرِتھ. تَتھ بَنیٛاو تَلاو یَتھ لَل ترٛاگ وَنان چھِ. لل دٮ۪د مُتعلِق چھِ یِژھ حٲران کَرٕوٕنۍ واریاہ کَتھ وَننہٕ یِوان. لل دٮ۪د ٲس رٕژ کَتھ شَہرَن منٛز باوان. تَسٕنٛدٮ۪ن شَہرَن چھِ وَنان واکھ. کیٛاہ چھِ وَنان تَسٕنٛدٮ۪ن شَہرَن؟ واکھ. تٔمۍ دیُت لوٗکَن پَزرُک، مِلژارُک تہٕ سَمژارُک سبق. پَزِ دِل دَہہِ ژھارنَس پٮ۪ٹھ دیُتُن زور. تٔمۍ ووٚن پنٛنِس وۄپرَس پانَس تہٕ بیٚیِس منٛز گژھِ نہٕ بیوٚن زانُن. سُہ ٲس وَنان زِ پنٛنہِ پانَس منٛز تہٕ وۄپرَس منٛز یا پنٛنہِ پانَس منٛز یا بیٚیِس منٛز گژھِ نہٕ کانٛہہ فرق زانٕنۍ کِہیٖنۍ.
بۄچھِ ہٕتۍ گژھن کھیٛاوٕنۍ چاوٕنۍ، تھٮ۪کناونہٕ باپتھ گژھِ نہٕ دَیہِ سٕنٛز عبادت کَرٕنۍ، تھٮ۪کناونہٕ باپتھ گژھِ نہٕ اِنسان عبادت کَرُن کِہیٖنۍ. تمام زُو زٲژَن سۭتۍ گژھِ رُت ورتاو کَرُن. لل دیدِ ہٕنٛدۍ واکھ چھِ آز تہِ لوٗکَن ژٮ۪تَس، سُہ چھُ تھدِ پایِچ ٲلۍ شٲعر ماننہٕ یِوان، دَپان سُہ چھُ 1380 عیٖسویَس منٛز ییٚمہِ عالمہٕ گٔمٕژ. باقی وَسَلام.